تقدیٖرس کیٛاہ کرِ پیٖر بوبے، آزے شانٛٹہِ آزے رنو ٹھوٗل بوبے۔ مما، مما، ژٕ کیٛاہ کران؟ ہتو ٹھوٗل چھَس رنان۔ یہِ کتہِ اوٚنُتھ؟ ہتو یہِ چھُنہ پننہِ کۄکرِ ہُنٛد۔ دپ، اَسہِ چھِ آز پننہِ کۄکرِ ہُنٛد ٹھوٗل کھیوٚن، ہتو لگہِ لالو۔ ہتو، ہتو، ہتو ژھۄپہٕ کرتو۔ ہتو وۄنۍ نیاوناوکھ ہمساین ہتہِ پٔتلہٕ تہِ۔ تو واے کُس مزٕ۔ دِ مےٚ گۄڈٕ بتہٕ، مےٚ لٔج بۄچھِ۔ ہتو ژھۄپہٕ ہو، ژھۄپہٕ ہو، گام ہو بوزنووُتھ، خلق ہو کتہِ دوسان۔ تلو ژھۄپہٕ کر، وۄنۍ کھیٛاناوکھو یہِ ٹھُلہٕ رینٛپ تہِ۔ تلو نیر تام روز نٮ۪بر کُن، گیٹس پٮ۪ٹھ نظرِ، یہِ نہ اورٕ یی کانٛہہ۔ الے پوٚژھ۔ ہتے مٔمی اوے۔ ہتے ممے، ہتے ممے، ہتے ممے۔ ہتو کیٛاہ حظ خٲرٕے چھو؟ ہتے ٹھوٗل، ہتے ٹھوٗل، ہتے ٹھوٗل تھٲے کھٔٹِتھ۔ ہتو کیٛاہ حظ کرٛیک ڈاوُن گوٚو؟ تَتھ کھٮ۪وان کرٛیک ڈاوُن، کرٛیک ڈاوُن گوٚو، بتر گوٚو، بوے آو۔ ہتو لٔج سا سۄ ؤنٛدِتھ، تٔمۍ سۭتۍ میون ماز چھُ پیش کش، ٹھوٗل کُسُے چیٖز چھُ، یہِ کیٛازِ تھوٚو کھٔٹِتھ؟ نو ژےٚ کیٛاہ گوٚوُے؟ یہِ چھُے نا مام۔ تَے چون بوے نَے، اوٚبجیُن بوے آو۔ ہاں؟ اوٚبجیُن بوے؟ نو مےٚ دوٚپ یہِ آو میون بوے۔ أمِس کیٛاہ أہٕنٛدِس بٲیِس اوس مےٚ آنٛچار بَرُن ییٚتہِ؟ یہِ اوسو مےٚ سِوُن، گٔے سۄ یِمَن زنٛگَن لَژھٕنۍ۔ وٕچھ یِتھٮ۪ن وَندٕ رٲژَن پٮ۪ٹھ چھےٚ ویرٕ تھٲومٕژ یَلہٕ، پھیران چھُ ڈیرٕ پَتہٕ ڈیرٕ۔ نو ییٚتہِ کَتہِ چھُس رٔنِتھ؟ تھاو بہٕ۔ مۄکلیو یہِ ٹھُلہٕ رینٛپ تہِ۔ نیر، نیر نٮ۪بر کُن۔ دَپُس، سُہ چھُنہٕ اوٚبجی ییٚتہِ کِہیٖنۍ۔ نیر ژٕ کَڑنہٕ واپس بیٚیہِ۔ تَے سُہ آسہِ ژامُت اَندَر، سُہ آسہِ وُزَس منٛز پَکان۔ ہَتو نیر ژٕ کَڑنہٕ واپس، کَڑنہٕ واپس، نیر۔ کیٛاہ گوٚم، کیٛاہ گوٚم، کیٛاہ گوٚم؟ بہٕ چھُس دَپان، أمۍ کَتہِ چھِ یہِ یٔڈ تھٲومٕژ یَلَے؟ بہٕ ہسا آسہٕ یِمنٕے وَندٕ رٲژَن پھیران ڈیرٕ پَتہٕ ڈیرٕ۔ کھیٚیہِ ہا یِمَے بَتہٕ۔ کٲنٛسہِ چھِ وٕچھان آسان روٚنمُت کینٛہہ، وٕچھان مُشُک تہٕ گژھان اَندَر أتھۍ سۭتۍ۔ ہتو وَنہِ تو ژٕے جلدی، اوٚبجی یو ٹھوٗلو مۄکلو ہوے۔ اَلَے، بیٛاکھ پوٚژھ، مام۔ ہتے مٔمی اوے۔ ہتے مٔمی اوے۔ ہتے مٔمی اوے۔ ہتے مٔمی اوے۔ ہتو ژھۄپہٕ ہا، خٲرٕے چھو؟ کیٛاہ حظ ژےٚ مو لویی کٲنٛسہِ؟ ہتے ناے، مےٚ کُس لایہِ ہا، بیٛاکھ پوٚژھے پکان۔ ہتو کیٛاہ گوٚو؟ ہتو، تلو نیر گژھ وۄنۍ ژھانٛڈُن ہُہ اوٚبجی، دَپُس وَلہٕ تَتہِ آوُے نوٚو سہلاب وۄنۍ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ وَلَے بہٕ وٕچھِ ہا، ٹھوٗل تہِ ہے مۄکلیو۔ او، کیٛاہ گوٚم، کیٛاہ گوٚم؟ اکھ اکھ ہا چھُم یِوان، مےٚ چھُنہٕ یِوان سمجھی، زَنَے گوٚو گوٚلُے یَلہٕ آز۔ السلام علیکم۔ وعلیکم السلام۔ وۄٹھ کر نوتھس، ہاں؟ مےٚ چھُ حلقے وۄنۍ کیٛاہ کَرٕ؟ دوٚپمَے، ژٕ چھُکھا ٹھیٖکٕے؟ اَوا، ٹھیٖکٕے۔ آ، بچہِ تہِ چھُ ٹھیٖکٕے، سُہ سمکھیوم۔ یہِ وَن تہٕ، یہِ چھا بچہٕ ننٛگ ٹھیٖکٕے؟ اَوا، ٹھیٖکٕے آسہِ۔ ژٕ چھُکھا بیٚیہِ ٹھیٖکٕے؟ کَتہِ چھَس ٹھیٖک؟ بچہٕ ہسپتال کَتہِ آسہِ؟ آ، بچہٕ ہسپتال گٔے میٛٲنۍ دُشمن۔ دوٚپمَے، ٹھیٖکٕے؟ اَوا، ٹھیٖکٕے، اَصٕل پٲٹھۍ۔ اچھا، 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 اچھا۔ اوٚڑُے پھُکر آو وُنہِ ٹھوٗلَس۔ یہِ تہِ چھُ مُشکہٕ مُشکہٕ پَکان یوٗرۍ۔ بہٕ چھُس دَپان، بَنہِ کیٛاہ یِمَن؟ بَچہٕ کوٚت گوٚمُت؟ خبر کوٚت آسہِ، وُنہِ یی لاچہِ وِزِ تہٕ۔ اچھا، اچھا، اچھا۔ ژٕ چھُکھا ٹھیٖکٕے؟ مےٚ چھُ یُہُس واریاہ زہرِ کِنۍ سلامٕے یوتن کرنہِ۔ تَلہٕ سا بیٚہہ وۄنۍ ژھۄپہٕ کٔرِتھ، مہربٲنی کٔرِتھ۔ دوٚپمَے حظ، ژٕ چَکھا قہوٕ پیالہٕ کِنہٕ؟ یہِ وَن تہٕ مےٚ، وق کوٚت ووت؟ وق تہِ ووت واریاہ۔ گوٚو تیٚلہِ زَن کھٮ۪مہو بَتہٕ پھوٚلٕے، ہے؟ آ، بَتہٕ پھوٚلٕے کھٮ۪مو تیٚلہِ، اَتھ کیٛاہ کھیوٚن؟ وَلہٕ یِن بَچہِ تہِ، پَتہٕ کھٮ۪مو بَتہٕ پھوٚلٕے۔ اَدٕ وَلہٕ تیٚلہِ گوٚو اَصلٕے، ییٚلہِ بَچہِ تہِ یی تہٕ یَکجہی کھٮ۪مو۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، یِن، یِن، بہٕ پرٛارٕ۔ ژےٚ چھُکھا مےٚ ٹھیٖکٕے؟ اَوا، ٹھیٖکٕے، آ۔ آ، رۄب تھٲینَے ٹھیٖکٕے۔ آ، ٹھیٖکٕے گژھن آسٕنۍ۔ بَچہِ تہِ گژھِ آسُن ٹھیٖک۔ دوٚپمَے، سٲری چھِوا ٹھیٖکھٕے؟ اَوا ٹھیٖکھٕے، ہاں ٹھیٖکھٕے۔ اَصٕل گوٚو، اَصٕل، اَصٕل۔ گوٚو تُہۍ چھِو ٹھیٖکھٕے؟ اَوا ٹھیٖکھٕے حظ، اَصٕل پٲٹھۍ۔ شُکُر بَنہِ نَے تیٚلہِ، شُکُر بَنہِ نَے۔ وۄنۍ تہِ گوٚو ٹھیٖک۔ یِہوٚے کیٛاہ سنا گوٚو بیٚنہِ ٹاٹھہِ ہُنٛد گَرٕ۔ گٔے کینٛہہ بیٚنہِ بَجا آسٕنۍ۔ اَدٕ پروردگار کٔرۍتن سارنٕے بیٚنٮ۪ن بَجا۔ آباد کٔرمٕژ پروردگارن۔ اَز سا یِمن چھےٚ ضوٚرَتھ، کیٛاہ چھِ وَنان أمِس بٲے سٕنٛز۔ مگر أمِس بٲیِس تہِ پَزِ بیٚنہِ نِش نظر دِنۍ۔ گوٚو کیٛاہ اَصٕل۔ ہاں؟ ہے، مگر ییٚتے چھِ مےٚ برونٛٹھٕے کُس تام پیوٚمُت وٲتِتھ۔ تقصیٖر، تقصیٖر۔ ہے، یہِ چھُ توٚت۔ گوٚو نا اَمیُک مطلب، تازٕ تازَے چھُ کُس تام پوٚژھ مےٚ برونٛٹھٕے آمُت۔ مےٚ کیٛاہ بَچھِ یِمَن پَژھٮ۪ن ہِنٛز صلاح؟ یوٚت بہٕ گژھٕ، مےٚ گژھِ نہٕ تَتہِ یہِ کھوٚتُک آسُن کِہیٖنۍ۔ مےٚ کیٛاہ سا پَتہٕ کھران یہِ، ییٚلہِ یہِ بیٛاکھ پوٚژھ چھُ آسان؟ اَدٕ چھُ، مےٚ کیٛاہ کَرِ؟ أمِس ہے بہٕ پٔنٛدۍ کَرٕ، یہِ کھیٚیہِ اَدٕ ناٹہِ پھوٚل۔ اَدٕ چھِ تھوٚد بوٗٹھ لٲگِتھ، یورٕ چھِ اَژُن چَمَس منٛز، أتی تارَس فِکرِ۔ السلام علیکم۔ وعلیکم سلام۔ ہتا بٲے گاشا لٔج سا یہِ ؤنِتھ۔ ژٕ کتہِ لوٚگمُت آز یور؟ ہتا لٔج سا یہِ ؤنِتھ۔ ہتا بٲے گاشا لٔج سا یہِ ؤنِتھ۔ ژٕ اوسکھو ٹھیٖکھٕے اوے۔ ہتا مےٚ اکھ تام یپٲرۍ کھوٚت۔ بہٕ چھَس دَپان، مےٚ نَے خواب تہِ وٕچھ نہٕ کالہٕ۔ ژٕ کَتہِ یور وٕنکیٚس یپٲرۍ؟ ہے، ژھۄپہٕ کَرِ۔ یہِ چھُ آسان حق بٲیِس بیٚنہِ نِش واتُن۔ خۄدایَن چھَنکھ آباد کٔرمٕژ۔ دِل گوم خۄش، بہٕ تہِ چھُس خۄش۔ بوٗزتھا؟ اچھا، مےٚ وَن تہٕ، سُہ کَتہِ؟ بشیٖر جِجَن جی کَتہِ؟ ہتو بایو لگہِ ؤنِتھ، سُہ ہا آسہِ پکان اورٕ۔ اچھا، پکان آسہِ۔ مےٚ وَن تہٕ بیٚنہِ ٹٲٹھہِ اکھ کتھ، یہِ کُس یہِ بٹہٕ ماز پُجا ہیوٗ ییٚتٮ۪تھ بِہِتھ تختن نٲلۍ ترٲیِتھ؟ ہتو بٲے گاشا لٔج سا یہِ ؤنِتھ، یہِ حظ چھُ أمِس بشیٖرس بوے، أہد ننٛگہٕ۔ أہد ننٛگہٕ؟ اہن لگیو۔ تقصیٖر، یِمن کیٛاہ ذاتا یہِ ننٛگہٕ؟ اَسا تہٕ خیر بہٕ پکھ، تہٕ بیٚیہِ چھکھ ٹھیٖک؟ اہن ٹھیٖک پٲٹھۍ بٲے گاشا، وَلہٕ لگیو پکھ بیٚہو ہوٗتٮ۪تھ۔ تٔتی چھِیو، ہتو لگیو، تٔتی تہِ ہاو تھوٚومَے، بیٚہو۔ آیہِ۔ بیٚیہِ ٲسوا بٲے گاشو گرِ ٹھیٖک پٲٹھۍ؟ شُکر پروردگارس کُن، شُکر۔ أمِس ہے چھُ بوے زبردست۔ مےٚ باسان، یہِ چھُ پُلسہٕ افسر۔ ہاں، تاونَس ہے لٔگۍ۔ وۄنۍ مےٚ کیٛاہ سا کَرِ؟ مےٚ چھُ بَتہٕ پھوٚلہ کھیوٚن، نیرٕ پانَس۔ مےٚ تے بوے چھُ ییٚتہِ، سُے گَرِ خانٛدار۔ ہاں؟ مےٚ کیٛاہ کَرِ؟ وٕچھو رایا ترایا کیٛاہ چھُ پٔژھِس۔ بیٚنہِ ٹٲٹھہِ۔ کیٛاہ حظ بٲے گاشو، ٹھیٖکٕے چھُکھو؟ دوٚپمَے، بیٚیہِ چھُ وۄنۍ باقٕے ٹھیٖکٕے؟ آ۔ بٲے گاشو، ٹھیٖکٕے ہو۔ یِم چھِ ٹھیٖکٕے۔ أمۍ سے مےٚ پرٛژھ، دوٚپُن، أسۍ چھِ ٹھیٖکٕے۔ آ، دوٚپمَے، ژٕ چھُکھا ٹھیٖکٕے؟ آ، بہٕ حظ چھُس ٹھیٖکٕے۔ بیٚنہِ ٹٲٹھۍ۔ بیٚنہِ ٹٲٹھۍ۔ ہتا وَنہٕ لَگیو، خٲرٕے چھو؟ دَپیومَس، ژٕ چھُکھا ٹھیٖکٕے؟ اَوَے آسہِ یہِ آلو کَران۔ خبر بۄچھِ ما لٔجِس؟ نہ، مےٚ ہسا دوٚپ، ییٚتی چھےٚ، باقٕے نہٕ کینٛہہ۔ اَصٕل، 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 اَصٕل۔ خبر کٔمۍ ہیوٚت آز ہلکَے ہُنٛد ژوٚٹ، یور لوٚگُس۔ ژٕ چھُکھا ٹھیٖکٕے؟ پروردگار۔ اَہن سا، بیٚنہِ ٹٲٹھۍ۔ کیٛاہ حظ یہِ لگیو، خٲرٕے چھُ یہِ، ژٕ کیٛاہ کرٛٮ۪کہٕ دِوان؟ اَتَے دوٚپمَے، اَتی ہے پیٚیہِ ژےٚ اور نیرَکھ بازر وازر۔ مےٚ نہ چھُنہٕ ژوٚٹ ووٚٹ ضوٚرَتھ۔ ژٕ کیٛازِ یہِ بامبریومُت ہیوٗ؟ ہے، سۄ چھِ ییٚتی۔ ہے، دوٚپمَے، بیٚنہِ ٹٲٹھۍ، ژٕ کیٛاہ بیٚیہِ کٔرۍ زِ کٲم؟ ڈایریکٹ لٲگۍ زِ ژٕ بَتَے۔ زیادٕ پانَس کٔرۍزِ نہٕ ییٖژاہ کینٛہہ۔ ژٕ بیٚہکھ گۄڈٕ چاے کَرنہِ، پَتہٕ بیٚہکھ کیک اَننہِ۔ ژٕ کٔرۍ زِ کٲم، یَتھ چھِ آسان کَرُن شارٹ کَٹ۔ ڈایریکٹ أنۍ زِ بَتَے، أسۍ کھٮ۪مو بَتَے۔ نی سا۔ بیٚنہِ تاجی۔ تقصیٖر، تقصیٖر۔ ہے، بھاے، کیٛاہ سا ووٚن مےٚ ییٚمِس؟ یہِ چھُ وَٹہٕ کَڑناوان۔ ژےٚ اَصٕل کَتھ کٔرِتھ۔ تی چھُ کَرُن۔ آز چھُ ڈایریکٹ اَنو بَتَے، کھٮ۪مو بَتہٕ پھوٚلہ۔ وق چھُکھ نا وٕچھان کوٚت ووت؟ خبر ہُہ بشیٖر ننٛگہٕ تہِ کَتہِ ووت؟ ہتا ننٛگہٕ، ژےٚ کیٛاہ اور یِمَن پرٛنٛگَن پٮ۪ٹھ کٲم؟ ہتا آز گَرِ، ژےٚ گَرِ پوٚچُے۔ دوٚپمَے ہسا، تۄہہِ چھو یہِ ذاتٕے یِہوٚے ننٛگَے۔ آ، اَتھ کیٛاہ، یہِ چھا پام؟ نہ ژٕ، مےٚ کَتہِ ووٚن، مےٚ کَتہِ ووٚن؟ آے تَتھ، مےٚ ہسا ووٚن۔ ژےٚ چھُتھ نا ننٛگَن ہُنٛد ناوٕے بوٗزمُت؟ نہ ژٕ، آز ہسا بوٗزُم گۄڈٕنِچ لَٹہِ۔ بیٚنہِ ییٚلہِ رِشتہٕ کوٚروٕ ییٚتہِ، تَمہِ ساتہٕ تہِ بوٗزُے نہٕ، اَسہِ کَم ننٛگہٕ چھِ وَنان۔ ہتا، یہِ ہسا گوٚو بشیٖر احمد اَصلی ننٛگہٕ یِوان ماننہٕ۔ مےٚ وَنان رٲتۍ ننٛگہٕ۔ اچھا، اچھا۔ برابر، ٹھیٖک ہے چھِ۔ اَصٕل ناو، اَصٕل ناو۔ توٚریا فِکرِ؟ اچھا، اچھا، توٚرُم ہے، توٚرُم ہے۔ ژٕ چھُکھا ٹھیٖکٕے؟ ہتو میٛانہِ خۄدایا۔ ہے، بیٚنہِ تاجی۔ وَنہٕ بوے گاشا لٔجیو میٛٲنۍ زِندگی۔ دوٚپمَے ہسا، تۄہہِ ما چھُ یَتھ کِچنَس کُنہِ جایہِ تار ننٛگہٕ؟ ہتو ناو، ناو لَگیو ؤنِتھ۔ نوٚم چھی ننٛگہٕ۔ اچھا، تَوَے ہے لَجہِ مےٚ أتھۍ پٮ۪ٹھ کرنٹ زٕ ژور۔ تقصیٖر، تقصیٖر۔ ژٕ چھُکھا پاورَس کھوژان؟ اہن سا، پاورَس نہ سا چھُس نہٕ کھوژان، مگر ییٚتہِ لَجَم زیادَے پَہَن کرنٹ۔ اَتھ چھُ تابہٕ تحمُل کَرُن، تابہٕ تحمُل کَر، تابہٕ تحمُل کَر۔ ژےٚ ما کَڑَتھ وُنہِ پاچہِ کَشَن، بیٚیہِ کھٮ۪کھا سیُن؟ دوٚپمَے ہسا، ژٕ کیٛاہ پانسٕے سۭتۍ کَتھٕ کران؟ کِہیٖنۍ نہٕ، یہِ اوسُس أمِس بَچھُن سونٛچان۔ مےٚ دوٚپ، خبر کَتہِ بیوٗٹھ، کَتھَن ما بیوٗٹھ کُنہِ جایہِ، اَوَے اوسُس پانَس سۭتی کَتھٕ کران۔ اَصٕلے گوٚو۔ ژٕ چھُکھا ٹھیٖکٕے؟ اَہَن سا، ٹھیٖک، ٹھیٖک۔ ژٕ چھُکھا ٹھیٖک؟ گوٚوا تیار؟ اَدٕ کر تیٚلہِ جلدی۔ وۄنۍ کیٛاہ، بَچھو سۭتی اَسہِ مَرُن۔ وَلہٕ یِیِن بشیٖر احمد، یَکجاہ کھٮ۪مو۔ یَڑے لَڑے۔ مےٚ لَڑے یَڑ۔ دوٚپمَے ہسا، بہٕ ہسا چھُس یِہوٚے کھۄژان ہیوٗ تھوڑا بہت۔ وارٕ وارٕ اگر کَتھ کَرٕہَکھ کِنہٕ نہ؟ اَتھ چھُ ننٛگَن تھوڑا نا یہِ چونٛٹھ بوٚڑُے پَہَن۔ تاب ہن کر، تاب ہن کر، اگرے بَتہٕ چھُ کھیوٚن، پٔژھۍ لاج چھُ کَمٕے۔